السلام علیکم۔ شہبار لایفہِ کِس یتھ پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ بہٕ چھُس یاسر وانی، أزکہِ پروگرامُک ہوسٹ۔ أزیُک پروگرام چھُ اَسہِ ڈرگ ایڈکشنس مُتعلق۔ چوٗنٛکہِ تُہۍ چھِو سٲری زٲنیاب کہِ ڈرگ ایڈکشنُک وبا کِتھ پٲٹھۍ چھُ تیزی سان سانہِ سوسایٹی منٛز پھٔہلان، تہٕ أتھۍ خٲطرٕ چھِ اَسہِ کینٛہہ مہمان خصوٗصی أنۍمٕتۍ، یِم اَسہِ ڈرگ ایڈکشن کٮ۪ن مُختٔلِف پہلوَن مُتعلِق زٲنیاب کَرِ۔ مگر مہمانن ہُنٛد تعارُف دِنہٕ برونٛٹھ کرٕ بہٕ کینٛہہ اعداد و شمار تۄہہِ نِش پیش۔ ورلڈ ہیلتھ آرگنائزیشنٕچ ویب سایٹ مُطٲبِق چھِ ہر ؤریہِ 0.5 million deaths due to drug addiction گژھان، تہٕ 35 ملین چھِ یِم drug addictors suffer from different drug disorders، تہٕ 269 million people have used drugs in the previous year. یہِ چھُ ورلڈُک اکھ اعداد و شمار۔ اگر أسۍ کٔشیٖرِ ہُنٛد اعداد و شمارُک مُطالعہ کرو تہٕ زانُن یژھو، as per the reports of Deccan Herald، پٔتمٮ۪ن ترٛٮ۪ن ؤرین منٛز ڈرگ ایڈکشنُک سطح چھُ 1500% انکریز گوٚمُت کٔشیٖرِ منٛزٕے یوت۔ تہٕ بیٛاکھ اکھ اعداد و شمار چھُ Institute of Mental Health and Neurosciences Srinagar. تِم چھِ ونان کہِ 2016 منٛز آیہِ اسہِ 489 پیشنٹس، یِم آیہِ علاجہِ خٲطرٕ، ڈرگ ایڈکٹ یِم علاجہِ خٲطرٕ آیہِ سٲنِس انسٹیٹیوٹس، تہٕ یِہوٚے اعداد بڑیو 7420 2019 منٛز۔ تہٕ as per another study, 90% of the drug addicts are between the age group of 17 to 35، یعنی موسٹلی یوٗتھ۔ تہٕ بیٛاکھ اکھ سٹڈی یۄس آمٕژ چھِ کٔشیٖرِ منٛز مُنعقد کرنہٕ 2020 منٛز، تَمہِ مُطٲبِق یُس ہیرویِن چھُ، کاسٹلیسٹ ڈرگ، یعنی منشیاتو منٛز واریاہ قۭمتی منشیات، تہٕ یہِ سٹڈی چھِ ونان اَسہِ کہِ یہِ منشیات ہیرویِن چھُ یِوان استعمال کرنہٕ کٔشیٖرِ منٛز دۄن ڈسٹرکن منٛز زیادٕ، یَتھ منٛز سرینگر تہٕ اننت ناگ چھُ۔ تہٕ ایسٹِمیٹڈ کاسٹ کوٗتاہ چھُ یِمن ڈرگ ایڈکٹن لگان یہِ ہیرویِن کنزیوٗم کرنس منٛز یِمن دۄن ڈسٹرکن منٛز چھُ اراؤنڈ 3,74,90,329 ایپراکسِمیٹلی۔ تہٕ بیٛاکھ اکھ یۄس رپورٹ چھِ پبلش کٔرمٕژ UNDCP، United Nations Drug Control Program، تِم چھِ ونان 31% of the drug addicts in Kashmir are women. گوٚو اگر أسۍ یہِ اعداد و شمارس مُطالعہ کرو، أسۍ وٕچھو أسۍ ایز اے سوسایٹی چھا کتہِ وٕنکیٚن ڈرگ ایڈکشنس منٛز۔ أتھۍ مُتعلق، أتھۍ ڈرگ ایڈکشنس مُتعلق کتھ کرنہٕ خٲطرٕ چھِ اَسہِ آز مہمان کینٛہہ أنۍمٕتۍ، یِم مہمان اَسہِ پوٗرٕ زٲنیاب کرن کہِ یہِ ڈرگ ایڈکشن کوٗتاہ خطرناک چھُ سانہِ سوسایٹی منٛز، یا باقٕے یِم اَسہِ ییٚتنَس باقٕے یِم نالیج دِیَن اَسہِ ڈرگس مُتعلق۔ تَتھ منٛز چھِ اَسہِ مفتی بلال احمد مصباحی صٲب، یِم چھِ وٕنکیٚن کرنٹلی پرنسپل دارالعلوم ہمدانیہس منٛز فرٲیض انجام دِوان۔ یِمو چھُ مولوی فاضل تہٕ مفتی کورس مبارک پوٗر یونیورسٹی UT منٛز کوٚرمُت، تہٕ بیٚیہِ چھُکھ عالمیت کورس کوٚرمُت الجامعۃ القادریہس منٛز۔ بیٚیہِ چھِ اَسہِ یَپٲرۍ ڈاکٹر صٲب، ڈاکٹر منظوٗر احمد، یِم چھِ کرنٹلی وٕنکیٚس HOD Department of Psychiatry، Government Medical College Anantnag، پنٕنۍ فرٲیض انجام دِوان۔ یِمو چھُ MBBS SKIMS کوٚرمُت تہٕ یِمو چھُ MD government medical college Srinagar کوٚرمُت وِد گولڈ میڈل۔ یِم چھِ وٕنکیٚن founder member JK Psychiatric Society ہٕنٛدۍ۔ تہٕ یِمو چھِ بیٚیہِ تہِ پننِس سبجیکٹس منٛز واریاہ ریسرچ پیپر پبلش کٔرمٕتۍ تہٕ واریاہ ایوارڈز حٲصِل کٔرمٕتۍ۔ تُہُنٛد خٲر مقدم یتھ پروگرامس منٛز۔ أسۍ کرو شروٗعات مفتی صٲبنہِ پٮ۪ٹھ۔ مفتی صٲب، تُہۍ ؤنِو اَسہِ کہِ اسلام کیٛاہ چھُ اَسہِ وَنان، اسلامٕچ میسیج کیٛاہ چھےٚ منشیاتس مُتعلق، تہٕ کیٛاہ چھُ أکِس اِنسان سٕنٛدِ زِندگی منٛز کٕم روحٲنی لایف کِتھ پٲٹھۍ چھِ ایفیکٹ گژھان منشیات سۭتۍ؟ معزز ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ ساروی کھۄتہٕ گۄڈٕ چھُس بہٕ شہباد لایفہٕ کٮ۪ن تمام کارکُنانن ہُنٛد مشکوٗر کہِ تِمو بُلٲے أسۍ یَتھ حساس مسلس پٮ۪ٹھ، کٔرِکھ أسۍ اِنوایٹ، تہٕ اللہ تعالیٰ تھٲیِن یِہٕنٛز یہِ کاوِش قبوٗل۔ محترم یاسر صٲب، تُہۍ چھِو پرٛژھان کہِ اسلام کیٛاہ چھُ اَسہِ ڈرٛگسَس مُتعلق وَنان حظ؟ ساروی کھۄتہٕ گۄڈٕنِچ کَتھ تھاوو أسۍ یہِ دھیان کہِ دُنیاہَس منٛز ییٖتیٛاہ تہِ وٕنکیٚس مذٲہِب اَسہِ وٕنکیٚس لَبنہٕ چھِ یِوان، تِمو تمام مذہبو منٛز چھُ بالا تہٕ برتر، سُہ گوٚو مذہبِ اسلام۔ وجہ اس کی یہ ہے کہِ کانٛہہ تہِ مذہب وٕچھِو تُہۍ، تٔمۍ چھُ انسان سٕنٛدِ زندگی منٛز کینٛژن شعباتن متعلق کتھ کٔرمٕژ، مگر اسلام چھُ ہمہ جہت مذہب، ییٚمۍ زن ہر پہلوس منٛز، شعبہ زندگی ہٕنٛدِس ہر پہلو اوٚنمُت چھُ زیر بحث۔ ہر أکِس پہلوس منٛز چھُ سُہ انسانس رہبری تہٕ رہنمٲیی کران۔ اسلامس چھِ اکھ خوٗبی حض یہِ کہِ تٔمۍ ییٚتِس انسانس چھُ ووٚنمُت، یہِ چیٖز روزِ چانہِ زندگی خٲطرٕ اصل، چانٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ روزِ یہِ اصل، تِم تہِ چھِ تٔمۍ بیان کٔرمٕتۍ۔ اور کُس چیٖز روزِ انسٲنی صحتہٕ خٲطرٕ مُضِر، انسٲنی نسلہٕ خٲطرٕ مُضِر، تِمن کُن چھُ اسلامن زیادٕ واضح اشارات کٔرمٕتۍ۔ یُس چیٖز انسان سٕنٛزِ زندگی خٲطرٕ مُضِر چھُ، سُہ چھُ اسلامن تھوٚومُت حلال کِس دٲیرس اندر، اور یُس چیٖز انسان سٕنٛزِ زندگی خٲطرٕ مُضِر چھُ، سُہ چھُ تٔمۍ تھوٚومُت حرام کِس دٲیرس اندر۔ یِمن حرام چیٖزن منٛز چھُ اکھ چیٖز یتھ أسۍ ونان چھِ منشیات، نشہٕ آور چیٖز۔ اسلامن چھُ اتھ، یعنی عربی منٛز قرآنن چھُ اتھ لفظ کوٚرمُت ذکر، سُہ گوٚو الخمر۔ خمر معنی گوٚو، امِچ وضاحت کران صحابہ کرام بیان، الخمر ما خامر العقل۔ خمر ہسا چھُ سُہ یُس عقلہِ پٮ۪ٹھ پردٕ ترٛایہِ، یعنی یُس تہِ چیٖز عقلہِ پٮ۪ٹھ پردٕ ترٛایہِ، سُہ چیٖز چھُ خمر۔ اور اسلامن دیُت بیٛاکھ قٲعدٕ، کل مسکر خمر، یُس تہِ نشہٕ آور چیٖز آسہِ، سُہ ہسا چھُ خمر، سُہ ہسا چھُ منشیاتن منٛز دٲخل۔ چاہے پتہٕ وہ شراب ہو، چاہے وہ گانجا ہو، چاہے وہ حشیش چرس ہو، چاہے وہ ڈرگس ہو، چاہے ہیرائن کی صورت میں ہو، کسی بھی صورت میں ہو، ییٚمہِ چیٖز سۭتۍ تہِ انسان سٕنٛز عقل مغلوب گژھِ، عقلہِ پٮ۪ٹھ پردٕ پیٚن، سُہ چیٖز چھُ اسلامس منٛز حرام۔ تمیُک قلیل تہِ چھُ حرام، تمِچ کثرت تہِ چھِ حرام۔ تہٕ وۄنۍ چھُ اَسہِ تُہُنٛد یہِ سوال چھُ کہِ روحٲنی کیٛاہ مسٲیِل چھِ روزان اَتھ سلسلس منٛز، روحٲنی کٕم اٹیک چھِ گژھان ڈرگس کِس صوٗرتس منٛز؟ ساروی کھۄتہٕ گۄڈٕنِچ کتھ تھاوو أسۍ یاد، ساروی کھۄتہٕ گۄڈٕنیتھ چھُ روحٲنی اٹیک یہِ گژھان، انسان سٕنٛدِس ایٖمانس پٮ۪ٹھ چھُ خطرٕ گژھان، اور یہِ چھُ ساروی کھۄتہٕ بوٚڑ اٹیک، تِکیازِ رسوٗلِ کائنات صلی اللہ علیہ وسلمو فرموو، ییٚلہِ اکھ انسان نشہٕ ییٚمہِ ساتہٕ یہِ کران چھُ، نشہٕ آور چیٖز چھُ استعمال کران، امہِ ساتہٕ ہسا چھُ أمۍ سُنٛد ایٖمان أمِس نِش خٲرج گژھان، تِتھے کٲٹھۍ یِتھ کٲٹھۍ اکھ انسان قمیٖض چھُ نٮ۪بر کڑان۔ گوٚو گۄڈٕنیُکُے اٹیک چھُ یِہوٚے، ییٚلہِ ایٖمانٕے مۄکلیو، تمام روحٲنی بٮ۪مارِ چھِ أتھی جنم نِوان۔ چلو، شُکریہ، مُفتی صٲب۔ أسۍ پَکو ڈاکٹر صٲبَس کُن۔ ڈاکٹر صٲب، تُہۍ ؤنِو، اثرات کیٛاہ چھِ یِمَن منشیاتَن ہُنٛد فزیکل تہٕ مینٹل ہیلتھَس پٮ۪ٹھ؟ السلام علیکم، شُکریہ تُہُنٛد، تۄہہِ بُلووُس بہٕ پروگرامَس منٛز۔ ییٚلہِ أسۍ اثراتَن ہٕنٛز کَتھ کَرو، أسۍ چھِ وَنان کَلہٕ پٮ۪ٹھٕ کھۄرَن تام چھُنہٕ کانٛہہ تان سُہ یَتھ نہٕ اثر چھُ پٮ۪وان، ییٚلہِ تہِ کانٛہہ اِنسان منشیاتَن منٛز چھُ یِوان۔ عام طور چھِ اثراتَن ہٕنٛز کَتھ، أمِس چھِ شوٗش گژھان خراب، أمِس چھِ کینٛہہ شوٗشہِ کینسر وۄتھان، میٛادٕ چھُ گژھان خراب، بکوَچ چھِ گژھان خراب، اِوٕن یِم مردانہٕ قوت چھِ، تِم چھِ گژھان بالکل ختم۔ تہٕ تَمہِ پَتہٕ یِم باقٕے اثرات چھِ وۄنۍ نٔے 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 نٔے، یِم اَسہِ آز کل پرابلمٕز چھِ، خاص کر یَتھ ڈِسٹرکٹَس منٛز، تِم گٔے سِرالجی وٲلۍ case. Hepatitis C, hepatitis B, HIV چھِ یِتھۍ پرابلمٕز گژھان زِ پَتہٕ چھِ اِنسانَس بیسِک نَشے گژھان مٔشِتھ۔ ٹھیٖک۔ پَتہٕ چھُ تِتھۍ بٔڑِس پرابلمَس پھسان زِ ہُتھ ہُہ علاج چھُ أتی روزان، یہِ چھُ واتان بیٚیِس علاجَس۔ یِم چھِ کینٛہہ فزیکل اِفیکٹ۔ اَمہِ پَتہٕ چھُنہٕ، اگر أسۍ گٔنٛزراوو، کانٛہہ تان چھُنہٕ، کانٛہہ اعضا چھُنہٕ جِسمَس منٛز یَتھ نہٕ کانٛہہ نَتہٕ کانٛہہ اثر چھُ، بُرٕ اثر چھُ پٮ۪وان چھُ۔ مگر یِم مینٹل ہیلتھ اِفیکٹس چھِ اَمِکۍ آسان، مٔنٛزۍ کٲلۍ چھِ ییٖتیٛاہ مینٹل ہیلتھ اِفیکٹس بَڑان، پَتہٕ چھِ ایز اے ڈاکٹر أسۍ تہِ گژھان کَنفیوٗز زِ أمِس اِنسان اوسا گۄڈٕ نَشہٕ کِنہٕ أمِس اوس گۄڈٕ مینٹل ہیلتھ دود، تہٕ فِکرِ چھُنہٕ تَران کُس چیٖز آوا گۄڈٕ، گۄڈٕ کوٚرا أمۍ نَشہٕ کِنہٕ گۄڈٕ گوٚو مینٹل ہیلتھ اِفیکٹ۔ یوٗجؤلی چھِ ییٚلہِ تہِ یِم لُکھ چھِ واتان ڈاکٹر نِش، یِمَن چھِ آسان عام طور تَمہِ وقتہٕ مینٹل ہیلتھ اِفیکٹ گٔمٕتۍ، یَتھ منٛز مطلب ذہنُک تیزر، دیوانگی، ڈِپریشن روزُن، ژھۄپہٕ دم روزُن۔ مگر اَتہِ نَس یَژھٕ بہٕ اَکھ کَتھ وَنُن، ییٚلہِ تہِ أسۍ مینٹل ہیلتھٕچ کَتھ چھِ کَران تہٕ نَشَن ہٕنٛز کَتھ چھِ کَران، واریاہَن لُکَن چھُ گژھان اَکھ تاثُر زِ شاید چھُ نَشہٕ کَرنہٕ سۭتی مینٹل ہیلتھ اِشوٗ گژھان، یا تِمنٕے لُکَن چھِ گژھان نَشٕکۍ معاملات، یِمَن مینٹل ہیلتھ اِشوٗ۔ یہِ چھُنہٕ پوٚز کِہیٖنۍ۔ اگر أسۍ مینٹل ہیلتھٕکۍ 100 کیس نِمو تہٕ یِتھَے کٔنۍ نِمو نَشٕکۍ 100 کیس، یِمو منٛز آسہِ 5% کیسَن منٛز رِلیشن، زیادٕ آسہِ نہٕ کینٛہہ۔ 95، 90% چھِ تِتھی آسان، سِگریٹ وٲلۍ چھِ آسان، سِگریٹ والٮ۪ن چھِ آسان صحبتُک اثر، باقٕے معاملات۔ یہِ کیٛازِ پیوٚو مےٚ ضِمنَن وَنُن؟ تِکیٛازِ لُکَن چھِ اَکھ تاثُر بَنان زِ پَتہٕ چھِ تِم اَکھ یہِ کَتھ سٲنۍ زیٹھراوان پانَے۔ ٹھیٖک۔ زِ ڈاکٹر صٲبَن ووٚن کٲنٛسہِ چھُ ڈِپریشن تہٕ تَس اوس مینٹل یہِ ایڈِکشن۔ یہِ چھُنہٕ پوٚز۔ کِہیٖنۍ۔ واریاہ کَم کیسَن منٛز چھُ آسان، مگر آسان چھُ یہِ لانگ ٹٔرٕم واریاہَس ٹایمَس لُکھ کَران استعمال۔ مُفتی صٲب، بیٚیہِ چھُ اَسہِ ضِمنَن یُس اَہَم اَکھ سوال چھُ اَتھ منٛز گژھان اَسہِ یہِ لاحق، سُہ چھُ یہِ کہِ پیرنٹَن ہُنٛد رول، کیٛازِ والدین چھُ اَکھ اَہَم کِردار ادا کران بَچہٕ سُنٛد فیوٗچر بَناونَس منٛز یا بَچَس بَناونَس منٛز۔ صحیح۔ تُہۍ کَتہِ نَس چھُو اَتہِ نَس وٕچھان پیرنٹَن ہُنٛد رول کیٛاہ چھُ اَسہِ اَتہِ نَس؟ اَتہِ چھُ اَتھ سلسلس منٛز چھُ رسوٗلِ کائنات صلی اللہ علیہ وسلمو بڑٕ بہتریٖن اصوٗل اَسہِ دیُتمُت حض۔ بڑٕ مشہوٗر حدیث چھُ، حضوٗرِ کائنات صلی اللہ علیہ وسلم فرماوان، ییٚلہِ تُہٕنٛدۍ بچہٕ 7 وُہٕرۍ واتن، تِمن دِیِو نٮ۪ماز پرنُک حُکُم۔ اور ییٚلہِ تِم 10 وُہٕرۍ گژھن، اگر نہٕ تِم نٮ۪ماز پرن، تِمن لٲیِو، ڈانٹ ڈپٹ ان کو کیجیے۔ یہِ چھُ اکھ بہتریٖن سُہ اصوٗل یُس أسۍ بچس گۄڈٕنیتھٕے أکِس مٲلِس ماجہِ ہٮ۪س چھُ دِوان، ژٕ کَتھ ٹایمَس پٮ۪ٹھ، کَتھ پیٖریڈَس پٮ۪ٹھ چھِ ژےٚ بَچَس تربیت کَرٕنۍ۔ افسوسُک مقام چھُ، ییٚلہِ بَچَس 18، 20 وُہُر چھُ گژھان، اَدٕ چھِ أسۍ تٔمِس وَنان، "ژٕ کر سا یہِ"، توٚتام چھِ تٔمۍ آسان تمام چیٖز حد پار کَرِمَژٕ۔ مگر اِسلامَن دوٚپ، 7 وُہُر پٮ۪ٹھٕے کٔرِو أمِس تربیت۔ نٮ۪مازِ ہُنٛد ذِکِر چھُ ییٚتٮ۪س بطورِ خاص اَمہِ موٗجوٗب، تِکیٛازِ قرآن چھُ ووٚنمُت، "إن الصلاة تنہى عن الفحشاء والمنکر"۔ نٮ۪مازٕے چھُ بُرٲیو نِش تہِ دوٗر تھاوان، بے حیٲیو نِش تہِ دوٗر تھاوان۔ ییٚلہِ بَچَس 7 وُہُر پٮ۪ٹھٕے تربیت گٔے نٮ۪مازِ ہٕنٛز، اور یِہوٚے چھُ توقع تہِ، قرآنُک فرمان چھُ، خۄداے سُنٛد فرمان، یہِ چھُنہٕ کٲنٛسہِ عام اِنسان ووٚنمُت۔ یہِ نٮ۪ماز ہسا رُکایہِ أمِس تمام بے حیٲیو نِش تہِ تہٕ بُرٲیو نِش تہِ۔ بُرٲیَن تہٕ بے حیٲیَن منٛز چھُ اَکھ چیٖز یہِ ڈرٛگٕس تہِ یِوان، منشیات تہِ چھِ یِوان، شراب چھِ یِوان، نشہ خور چیٖز چھِ یِوان۔ ییٚلہِ اِنسان نٮ۪مازِ ہُنٛد عٲدی بَنہِ أتھۍ ٹایمَس پٮ۪ٹھ، تَمہِ ساتہٕ ہیٚکہِ اَمی ساتہٕ بُرٲیو نِش دوٗر روٗزِتھ۔ مگر أسۍ چھِ تَمہِ ساتہٕ بَچَس تربیت کَران، ییٚمہِ ساتہٕ یہِ پنٛنہِ گَرٕکہِ دٲیرٕ نٮ۪بَر چھُ گژھان۔ 7 وُہرِس منٛز چھُ آسان أمۍ سُنٛد دٲیرے کار صرف پَنُن فیملی، پَنُن مول موج، پَنٕنۍ بٲے بیٚنہِ۔ اَتٮ۪س یۄس أمِس تربیت اَمہِ ساتہٕ گژھِ حدیٖث کہِ روشنی حوالہٕ، یہِ ہیٚکہِ نہٕ پَتہٕ بُتھِ اَمہِ دٲیرٕ نٮ۪بَر نیٖرِتھ، اِسلام کہِ دٲیرٕ نٮ۪بَر نیٖرِتھ کینٛہہ۔ مگر بدقٕسمتی چھِ یِہوٚے، اَسہِ چھُ بَچہٕ 20 وُہُر آسان، أسۍ چھِ توٚتام تہِ وَنان سُہ چھُ بَچے، مگر حالانکہِ تَمہِ ساتہٕ چھُ سُہ آسان حدوٗد تٔمۍ اِسلامٕکۍ پار کٔرمٕتۍ۔ تَمہِ ساتہٕ چھُ تٔمِس سِگریٹ آسان ٲسَس منٛز گوٚمُت، پَتہٕ چھُنہٕ سُہ، نتیٖجہٕ چھُ یہِ گژھان، پَتہٕ چھُنہٕ سُہ مٲلِس ماجہِ ہٕنٛز کَتھ مانان۔ گوٚو اصوٗل چھُ مٲلِس ماجہِ یِہوٚے، أمِس چھِ گۄڈٕنِکہِ 7 وُہُر پٮ۪ٹھَے تربیت کَرٕنۍ، یِہوٚے چھِ اِسلامٕچ تعلیٖمات تہِ اَتھ سلسلس منٛز۔ ڈاکٹر صٲب، بیٚیہِ چھُ اَکھ اَہَم مسلہٕ، کیٛازِ آیڈٮ۪نٹِفاے کِتھ پٲٹھۍ کَرہون أسۍ پرٛی سٹیجَس منٛز؟ ییٚلہِ گۄڈٕنِکِس سٹیجَس منٛز اَکھ ڈرٛگ ایڈِکٹ چھُ گژھان، کانٛہہ ڈرٛگَن منٛز، منشیاتَن منٛز مُلوث چھُ گژھان، یہِ کِتھ پٲٹھۍ کَرہون أسۍ آیڈٮ۪نٹِفاے کہِ أمِس ہا چھُ شاید چھُ یہِ منشیاتَن کُن لوٚگمُت؟ أکِس مٲلِس ماجہِ یا کٲنٛسہِ تہِ گَرٕکِس فردَس یا کٲنٛسہِ دوستَس ییٚلہِ بیٚیِس پٮ۪ٹھ شک گژھِ، کُنہِ وجہ سۭتۍ، کُنہِ نہ کُنہِ رنٛگہٕ یہِ ما چھُ اَتھ کُن گژھان، کینٛہہ چینجِز چھِ أمِس نفرَس منٛز یِوان۔ افسوسُک مقام چھُ زِ آز کل چھِ أسۍ تِم چینجِز ژھانٛڈان یَتھ ساوُتھ کشمیٖرَس منٛز، ییٚلہِ اِنسان ہیٖرویِنَس منٛز چھُ آسان آمُت۔ چرس، کینابِسَس چھُنہٕ وۄنۍ، مطلب، مٲنۍ تو وۄنۍ، وۄنۍ چھِ أسۍ یَلَے ترٛاوان۔ کیٛاہ کیٛاہ چھُ یِمَن نفرَن منٛز گژھان؟ یہِ لٔڑکہٕ اوس اوٚتامَتھ 4 دۄہ برونٛہہ تام بدل ژۄن لٔڑکَن سۭتۍ، یہِ چھُ اچانک پَنٕنۍ کمپنی بدلاوان، صحبت بدلاوان۔ ٹھیٖک۔ یہِ اوس سُلہِ، ییٚلہِ نیرِ ہا، شامَن اوس واتان شام نٮ۪مازِ برونٛٹھٕے گَرٕ۔ یہِ چھُ تھوڑا لیٹ گژھان۔ اچانک چھُ پونٛسَن ہُنٛد خرچہٕ بڑان۔ اچانک چھِ أمِس منٛز کینٛہہ نٔے نٔے چیٖز گَرٕ واتان۔ أمۍ سٕنٛز مٲج چھِ وٕچھان، بِستَر منٛز چھُ سِرِنٛج نیران۔ مٔنٛزۍ چھُ آسان پھُٹمُت چمچہٕ، چمچہٕ چھُ آسان مٔنٛزۍ، تَتھ چھُ آسان تَلہٕ یِہوٚے ڈُہ ہیوٗ لوٚگمُت۔ یِم چیٖز کینٛہہ ماجہِ آیہِ اَسہِ نِش، بَڑٕ اِنٹیلِجَنٹ ماجہِ، یِمو ووٚن، "یہِ چمچہٕ کیٛازِ حظ سانہِ گَرِ؟ أمِس چھِ بِستَر منٛز چمچہٕ۔" ٹھیٖک۔ اَکھ لٔڑکہٕ اوس یَس نٔر زنٛگ کیٛاہ تام ٲس پھٕٹمٕژ تہٕ تٔمۍ اوس سُہ چمچہٕ تٔتھۍ منٛز پلاسٹرَس منٛز تھوٚومُت۔ سُہ کینٛہہ مٲلۍ مٲجۍ چھِ واریاہ آکاش، واریاہ چالاک۔ اَمہِ پَتہٕ چھِ شامَن یہِ بَچہٕ یِوان کُنہِ ساتہٕ اَتھ نَشہٕ کِس حالَس، ییٚلہِ مٲلِس ماجہِ باسان أمِس چھِ آسان زٮ۪و بَبیمٕژ، أچھ چھِ آسان وۄزجہِ خوٗنی ہِش گٔمژٕ۔ ٹھیٖک۔ عام طور چھِ یِم حالات گژھان۔ پَڑھاے منٛز چھُ مَن گژھان کَم، ہورٕ چھُ یِوان سکوٗل پٮ۪ٹھ شِکایت، یہِ نہ حظ چھُ یِوان سکوٗل یِوان کِہیٖنۍ۔ سۭتۍ سۭتۍ چھِ صحتٕکۍ معاملات گژھان۔ واریاہ بَچہِ ییٚمہِ ساتہٕ ہسپتال واتان کُنہِ ساتہٕ ڈہیریا، زُکام آسان بار بار، بار بار، بار بار۔ ڈاکٹر صٲبَن تہِ مٔنٛزۍ گژھان، مگر کٲنٛسہِ ڈاکٹر صٲبَن کوٚرمُت اعلان کیٛاہ تام چھُ۔ یِم چھِ بَڑٕ کامن چیٖز۔ یا ییٚمہِ ساتہٕ لاک ڈاوُن گٔے پٔتمٮ۪ن معاملاتَن منٛز، ییٚلہِ نہٕ لٔڑکَن ووت یا نَشہٕ، تَتھ دوران آیہِ تِمَن چَکَر، بے ہوشی گٔے، ہسپتال وٲتۍ، اَسہِ دوٚپ ہے لارنہِ ہُنٛد تکلیٖف چھُ۔ بٹ سۭتۍ یِم سٲنۍ باقٕے کلیٖگ چھِ، تِمو پرُژھ اَسہِ کُنہِ ساتہٕ أمِس کیٛاہ۔ اَسہِ کٔرۍ کینٛہہ معموٗلی ٹیسٹ، اَتہِ نَنیو۔ تہٕ أکِس پیرَنٹَس ییٚلہِ تہِ شک گژھِ، تَس پَزِ نہٕ منٛدچھُن کینٛہہ، تَس پَزِ یِم تہِ تَس نِیَر باے فیسلٹیٖز چھِ، تِمَن نِش واتُن۔ اَکھ معموٗلی ٹیسٹ چھُ گژھان پیشابَس، 5 مِنٹَن منٛز چھُ گژھان، یَتھ منٛز اَسہِ یِم کٔشیٖرِ منٛز نَشہٕ چھِ گژھان، میکزِمَم نَشہٕ چھِ أسۍ تٔتی نَنان، میکزِمَم نَشہٕ۔ بِلکُل۔ کاسٹ چھُ یوٗجؤلی 300 ٹُو 600 رۄپیہِ ٹیسٹَس۔ ٹھیٖک۔ سٲنِس سینٹرَس پٮ۪ٹھ چھِ أسۍ الحمدللہ کینٛہہ ٹایمہٕ پٮ۪ٹھٕے اَسہِ چھِ یِم ٹیسٹ فری سپلاے فی الحال، مےٚ باسان لگ بگ مۄکلو چھِ أسۍ وۄنۍ أکِس ؤرِیَس۔ ریگوٗلرلی چھِ أسۍ فری کران یہِ پیشابَس ٹیسٹ۔ ٹھیٖک۔ أسۍ چھِ گژھان أتی آلموسٹ شُور۔ اینڈ یُتھُے أسۍ پَتہٕ یہِ یقیٖن چھُ یِوان پَننہِ جایہِ، then we talk to that، أسۍ چھِ کران تَتھ بَچَس سۭتۍ کَتھ، اینڈ أسۍ چھِ ہمیشہِ یَژھان یہِ گوٚژھ کَرُن پانہٕ اَمہِ چیٖزُک اقرار۔ اقرار۔ تِکیٛازِ ییٚلہِ یہِ اقرار کَرِ، تَمہِ سۭتۍ چھُ اَسہِ فٲیدٕ یِوان یہِ موٹِویٹ کَرنَس۔ موٹِویٹ کَرنَس۔ صحیح، صحیح، صحیح۔ بیٚیہِ چھُ اَسہِ، مُفتی صٲب، اَکھ اعداد و شُمار چھُ ییٚتہِ یِوان وٕچھنہٕ کہِ یِم لٔڑکہٕ زیادٕ دیٖنَس سۭتۍ مُنسلِک آسن، بِلکُل۔ دیٖنی جماعتَن سۭتۍ مُنسلِک آسن، تہٕ تِم چھِ عموٗماً یِمَن نَشَن نِش دوٗر آسان۔ تہٕ بِلکُل۔ کیٛاہ چھُ اَتنَس یِم کہِ کٕم حکمت چھِ اپناوان دیٖنی آرگنایزیشنہٕ سٲنۍ اِمام صٲب، کہِ یِم حکمت أسۍ یَپٲرۍ باقیَن چیٖزَن منٛز تہِ ہٮ۪کو اپنٲیِتھ تاکہِ سٲنۍ بَچہِ یِم چھِ، یِم روزن منشیاتَن نِش دوٗر؟ بِذٲتی چھُ بُنیٲدی وجہ حظ یاسِر صٲب یہِ کہِ ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛز اَکھ اِنسان فرما بردٲری کَرِ، ییٚمہِ ساتہٕ رسوٗلِ کاینات سٕنٛدٮ۪ن فرمانَن پٮ۪ٹھ عمل کَرِ، اور 100% چھُ یہِ اِمکانات، سُہ چھُنہٕ غلط چیٖزَن منٛز مُلوث گژھان۔ ڈرٛگسَس منٛز مُلوث گژھنہٕ خٲطرٕ یُس گۄڈٕنیُک وجہ مےٚ چھُ باسان، سُہ گوٚو دیٖنِ اِسلام کہِ تعلیٖم نِش دوٗری۔ وجہ چھُ یِہوٚے، یِم زَن ادارٕکۍ مدارسِ اسلامیہ ہٕنٛدۍ طالبہِ علم چھِ آسان، یہِ چھِ حقیٖقت، ان میں سے آپ کسی کو شراب پیتے ہوئے نہیں پائیں گے۔ ڈرٛگٕس استعمال کرن وول آسہِ نہٕ تۄہہِ کانٛہہ تہِ وٕچھمُت۔ ہو سکتا ہے دوسرے برائیوں میں ملوث ہو سکتا ہے، مگر یِم خطرناک چیٖز چھِنہٕ تٔمِس منٛز آسان۔ وجہ کیٛاہ چھُ؟ أمِس چھِ تعلیٖم گژھان گۄڈَے قرآنِ پاکٕچ، اَمہِ پَتہٕ حدیث مُبارکٕچ، اَمہِ پَتہٕ تفسیٖر یِوان پَرناونہٕ، اَمہِ پَتہٕ باقٕے دیٖنی علوم، فقہی علوم یِوان پَرناونہٕ۔ اور دوٚیِم چیٖز یُس چھُ، سۄ چھِ صحبت أمِس گژھان۔ صحبت چھِ علماہَن منٛز گژھان، صحبت چھِ حافظن منٛز گژھان، صحبت چھِ قاری قرآنن منٛز گژھان، یُس زَن باقٕے دیٖگر بَچَن منٛز سُہ لَبنہٕ چھُنہٕ یِوان۔ کیٛازِ؟ بیٚیہِ چھُ مدارس اسلامیَن منٛز واچ آسان سٮ۪ٹھاہ۔ میں اپنی بات بتاؤں گا، مدرسَس منٛز اَسہِ ہیٚکہِ نہٕ بَچہِ، اگر تٔمِس کانٛہہ دود آسہِ، تیٚلہِ ہیٚکہِ سُہ نٮ۪بر ہسپتال گٔژھِتھ، سُہ ہیٚکہِ نہٕ مدرسہٕ کہِ چار دیواری نٮ۪بر نیٖرِتھ۔ وجہ چھُ یِہوٚے، کیٛازِ ماحول سوسایٹی منٛز ییٚلہِ غلط اثرات چھِ پٮ۪وان، یہِ بَچہِ چھُ تِم اثر پانَس منٛز اٮ۪ڈاپٹ کران، نتیٖجہٕ چھُ یہِ گژھان، سُہ چھُ پَتہٕ خراب گژھان، سُہ چھُ غلط لیولہِ کُنَتھ گژھان۔ مگر مدرسہٕ کِس بَچَس چھِنہٕ یِم چیٖز دٔستیاب آسان، سُہ چھُ بالکل بنٛد آسان۔ اِوٕن کہِ دِگر ٹُو شام پٮ۪ٹھ، یعنی بعدِ نمازِ عصر ٹُو مغرب تام چھُ اَسہِ آسان گِنٛدنُک ٹایم بَچَن، مگر اَتھ منٛز تہِ چھِ أسۍ مدرسہٕ کہِ چار دیواری میں وہ کھیلتے ہیں۔ مدرسہٕ کہِ گیٹہٕ نٮ۪بر ہیٚکن نہٕ تِم نیٖرِتھ، ییٚمہِ وجہ چھُ کہِ یِم زَن سوسایٹی ہٕنٛدۍ غلط اثرات، تِم چھِنہٕ یِمن منٛز اٮ۪ڈاپٹ ہٮ۪کان گٔژھِتھ۔ اور بیٚیہِ چھُ اَمیُک یِہوٚے کہِ تعلیٖمِ دیٖنَس، قرآن کہِ تعلیٖم چھُ اثر پَنُن اَکھ، یُس یہِ پانَس منٛز جذب چھُ کران، یہِ ہیٚکہِ نہٕ غلط کامہِ منٛز پَتہٕ مُلوث گٔژھِتھ۔ خاص کر یِتھِ کامہِ منٛز قرآن چھُ صاف اَتٮ۪س وَنان، "إنه رجس من عمل الشيطان"، یہِ شراب ہسا چھُ، یہِ نشہٕ آور چیٖز، یہِ ہسا چھُ اَکھ گنٛدگی، بیٚیہِ ہسا چھِ یہِ شیطان سٕنٛز اَکھ کٲم۔ یُس اِنسان یہِ پَرِ، یُس عٲلِم یہِ پَرِ دۄہَس ژورِ لَٹہِ، پانٛژِ لَٹہِ، صُبحَس کَرِ قرآنَس تِلاوت، أمِس چھُ گۄڈٕ یی یِوان لَبنہٕ، یَتھ مُتعلِق أمِس ٹٲٹھۍ نبیَن ووٚن حدیٖثَس منٛز، یہِ مدمن الخمر كعابد وثن، یہِ شراب بَناوَن وول، یہِ نشہٕ آور چیٖز چٮ۪وَن وول، یہِ ہسا چھُ بُت پرست سٕنٛدۍ پٲٹھۍ۔ یُس اِنسان اِسلامٕچ تعلیٖم پَرِ، سُہ ہیٚکہِ نہٕ پَتہٕ اَتھ کُنَتھ قریٖب گٔژھِتھ۔ یِہوٚے وجہ چھُ مدارسِ اسلامیَن منٛز وٕچھِو تُہۍ، اَمِچ شرح چھِ 0%۔ چھا حقیٖقت کِنہٕ؟ وجہ چھُ یِہوٚے، اِسلٲمی تعلیٖم ہٕنٛز برکت چھِ، اِسلٲمی تعلیٖم قریٖب چھُ اِنسان، اَمہِ کی برکت چھُ اِنسان یِمو غلط کامیو نِش دوٗر روزان، یِہوٚے وجہ چھُ۔ چلو، شُکریہ، مُفتی صٲب۔ تہٕ ڈاکٹر صٲبَس کُن گژھو أسۍ بیٚیہِ اَکہِ پھِرِ۔ یہِ عموٗماً یِم تہِ اَسہِ میکزِمَم ییٚتہِ وٕچھو أسۍ، اَکھ ایویرنیس چھَنہٕ کِہیٖنۍ۔ ایویرنیس اِن the sense کہِ اگر کانٛہہ ڈرٛگ ایڈِکشَنَس منٛز مُبتلا چھُ، تہٕ مگر أمِس چھَنہٕ یہِ تہِ پَیی کہِ اَتھ چھُ علاج کانٛہہ، ڈاکٹری علاج چھا اَتھ کانٛہہ، رِہیب سینٹر یا ڈرٛگ ڈی ایڈِکشَن سینٹر۔ تہٕ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ وَنان کہِ علاجَس مُتعلِق کہِ ہسپتالَن منٛز کٕم کٕم فیسلٹی چھِ تٔمِس نفرَس خٲطرٕ یُس منشیاتَس منٛز مُلوث چھُ؟ میون مانُن چھُ اَتھ منٛز ذرا مُختٔلِف۔ ییٚلہِ أسۍ میکزِمَم ایویرنیس پروگرام چھِ کران، مےٚ گٔے یَتھ فیٖلڈَس منٛز 10-12 ؤری، بہٕ چھُس نہٕ اِنٹرٛسٹڈ آسان وۄنۍ ایویرنیس پروگرامَن منٛز کینٛہہ۔ میون اَکھ پٔرسٕنَل اَکھ مانُن چھُ زِ ییٚتہِ چھُ لُکَن آلریڈی سٮ۪ٹھاہ ایویرنیس، مگر کٔمی چھِ وٕنکیٚس وۄنۍ تَمہِ پَتہٕ یُس عمل چھِ کَرنٕچ، قدم تُلنٕچ۔ سُہ قدم چھِنہٕ تُلان لُکھ کینٛہہ۔ ییٚتہِ چھِ سارنٕے یِمَن پیرَنٹَن بَچہِ چھِ وٕنکیٚس اَتھ منٛز، یِمَن پَتہ چھِ، تِمَن چھِ پَتہ ٹرٛیٖٹمٮ۪نٛٹ چھِ ایویلیبٕل، تِم چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، تَتھ چھِ مُختٔلِف وجوٗہات۔ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ یہِ بَچہِ گۄڈٕنٮ۪تھ چھُ اَتھ منٛز گژھان، یہِ چھِ آسان غلطی۔ ییٚلہِ پَتہٕ یہِ کَنٹِنیوٗ چھُ کَران، یہِ چھُ بَنان دود۔ پَتہٕ ییٚمہِ ساتہٕ یہِ ہٮ۪وان چھِ ترٛاوُن، یہِ چھُس ترٛاوان، جسم چھُنہٕ مانان کِہیٖنۍ، یہِ چھُ گژھان بِچور بیٚیہِ مجبوٗر۔ تہٕ پَتہٕ تِم سوسایٹی ہٕنٛدۍ پرٛیشٲرٕز چھِ، یِہِنٛدۍ مٲلۍ مٲجۍ چھِنہٕ تَتھ حالتَس منٛز آسان، تِم ہٮ۪کَن یہِ ڈِکلیئر کٔرِتھ، پَتہٕ سوسایٹی منٛز نیٖرِتھ۔ عام طور چھُ لُکَن پَتہ زِ اَتھ چھُ علاج، مگر علاجَس منٛز چھِ کینٛہہ میڈِکَل پرٛوفیشنَلو طرفہٕ کینٛہہ چیٖز آمٕتۍ تِتھۍ بَناونہٕ ڈِفکَلٹ، زِ لُکَن چھُ باسان شاید چھُ واریاہ مُشکِل۔ اِنٹَرنیشنَل سٹڈیٖز چھِ وَنان زِ 70 ٹُو 80% کیسز چھِنہٕ اَسہِ ایڈمِٹ کَرنٕچ ضوٚرَتھ کینٛہہ، اگر تِم علاجَس یِن۔ OPD بیسہِ پٮ۪ٹھ یِن ہفتَس منٛز دۄیہِ لَٹہِ یُن گۄڈٕ گۄڈٕ، پَتہٕ اَکہِ لَٹہِ، پَتہٕ ریٚتۍ ریٚتۍ تہِ۔ یِم اَسہِ وٕنکیٚس چھِ یِوان پیشَنٹس، ضروٗری چھُنہٕ ایڈمِٹ گژھُن کِہیٖنۍ۔ ییٚتہِ چھُ پیشَنٹ پیرَنٹو تھوٚومُت یاد، یُتھُے اَسہِ بَچہِ گژھِ، اَسہِ چھُ گۄڈٕنیتھٕے ڈی ایڈِکشَن سینٹر یا رِہیبَس منٛز ایڈمِٹ کَرُن ضروٗری۔ نہ، یہِ چھُنہٕ پوٚز کینٛہہ۔ تَتھ منٛز چھِ زٕ وجہ، اَکھ چھِ سانٮ۪ن تِمَن اِدارَن ہٕنٛز تہِ تھوڑا کانفِڈٮ۪نس کَم، تہٕ بیٚیہِ چھِ پیرَنٹَن ہٕنٛز تہِ کانفِڈٮ۪نس کَم۔ گۄڈٕنِکۍ کینٛہہ دۄہ، 12 ٹُو 15 دۄہ چھِ آسان أمِس بَچَس سختی، زیادٕ کھۄتہٕ زیادٕ 20 دۄہ۔ تَمہِ پَتہٕ چھِ تَلَب ٹٮ۪ٹھ روزان، تَتھ چھِ یِوان کینٛہہ دَوا تھاونہٕ کَنٹِنیوٗٹی منٛز۔ ٹھیٖک، ٹھیٖک۔ مگر یُس یہِ علاج چھُ آسان، یُس یہِ ڈاکٹری علاج چھُ آسان، یہِ چھُ آسان أمۍ سٕنٛدِ علاجُک 10% حِصہٕ۔ صحیح۔ اَمیُک 50% حِصہٕ چھُ اَمہِ پَتہٕ اَصلی شروٗع گژھان، تہٕ 40% گٔیاو گۄڈٕنٮ۪تھ دیُن گژھنَے، 100% چھُ یِتھَے کٔنۍ بَنان۔ گوٚو، پیرَنٹَن چھُ تھاوُن یاد، لگ بگ چھُ وٕنکیٚس کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ ڈِسٹرکَس منٛز اَکھ یا زٕ سایکیٹرسٹ یا کَوسِلَر ایویلیبٕل۔ لگ بگ چھُ پرٛٮ۪تھ یَتھ ڈِسٹرکَس منٛز وٕنکیٚس، پرٛٮ۪تھ ڈِسٹرکَس منٛز چھُ لۄکٕٹ مۄکٕٹ کانٛہہ نَتہٕ کانٛہہ فیسلٹی، چاہے OPD بیسہِ پٮ۪ٹھٕے چھِ۔ تہٕ أکِس عام پیشَنٹَس خٲطرٕ اَمہِ کِس چھِ تیٖژاہ ہن کٲفی۔ اَسہِ تہِ چھِ ییٚلہِ اننت ناگَس منٛز کانٛہہ تیوٗتاہ کَمپلِکیٹڈ کیس یی، اَسہِ چھُ پَتہ پَتہٕ سٲنۍ زِٹھۍ کَتہِ نَس چھِ، بٕتھِ بیٛاکھ سینٹر ہٮ۪تھ أسۍ چھِ ریفر کران۔ عام طور چھُ OPD بیسہِ پٮ۪ٹھ سٮ۪ٹھاہ علاج آسان پیرَنٹَن۔ لگ بگ چھُ پرٛٮ۪تھ ڈِسٹرکَس منٛز وٕنکیٚس، اینڈ اَکھ نٔو سکیٖم چھِ پَکان، یَتھ تحت لگ بگ پرٛٮ۪تھ ڈِسٹرکَس منٛز گژھِ یہِ ایٚکٹِولی چالوٗ ایڈِکشَن خٲطرٕ ٹرٛیٖٹمٮ۪نٛٹ۔ ٹھیٖک، ٹھیٖک۔ بیٚیہِ چھُ اَسہِ سوال اَکھ، سُہ چھُ جنرل سوال تۄہہِ مُفتی صٲبَس تہِ، ڈاکٹر صٲبَس تہِ، کہِ اَکھ پیرَنٹ اگر وٕچھِ وۄنۍ پَنُن بَچہِ گوٚو اِنوالو مےٚ یَتھ منشیاتَس منٛز، یہِ کِتھ پٲٹھۍ کَرِ ایپروچ؟ یہِ کِتھ پٲٹھۍ کَرِ بِہیو، یا یِم، کیٛازِ عموٗماً چھُ آمُت وٕچھنہٕ، اگر گامَن منٛز یا شہرَن منٛزٕے پیرَنٹ وٕچھان چھُ بَچَس منشیاتَس منٛز گوٚو یہِ اِنوالو، سُہ چھُ أمِس لاگان ہیراس کَرُن یا چوب دِنۍ یا باقٕے چیٖز کَرُن۔ کیٛاہ حکمت چھِ اَتِتھَس یُس پیرَنٹ اختیار ہیٚکہِ کٔرِتھ تاکہِ أمِس سُہ یہِ اَکھ گژھِ ہُمِس تہِ علاج تہٕ بیٚیہِ گژھِ یہِ تہِ رُکہِ منشیاتَن نِش؟ بِلکُل بہتر۔ اَتھ سلسلس منٛز چھُ گۄڈٕنیُکُے چیٖز تٔمِس یہِ وٕچھُن کہِ أمِس یُس یہِ بَچہٕ أمِس اَتھ ڈرٛگسَس کُن مُلوث گوٚو، أمِس چھُ ساروی کھۄتہٕ بہتریٖن أمِس سۭتۍ تعلُق یِم چھِ، یِم چھِ اُستوار تھاوٕنۍ بِلکُل برابر۔ أمِس چھُنہٕ یہِ وَنُن کینٛہہ، شرٲبۍ چھُکھ، ہُہ چھُکھ، یہِ چھُکھ، ڈانٛٹھ ڈَپَٹ کَرٕنۍ، یہِ گژھِ اَمہِ نِش بیٚیہِ دوٗر۔ تِکیٛازِ أمۍ سٕنٛز ذہنی کنڈِشن چھِ وٕنکیٚس مُختٔلِف آسان، یہِ چھُنہٕ وۄنۍ مٲلِس ماجہِ ہٕنٛز کَتھ ماننہٕ خٲطرٕ اَمہِ ساتہٕ تیار آسان۔ مگر ییٚلہِ مول موج، پیرنٹ أمِس سۭتۍ رِشتہٕ اُستوار کَرِ، مُمکِن چھُ یہِ أمِس قریٖب۔ اور ہُہ یہِ وَنہِ أمِس پَنٕنۍ جذبات، مےٚ کیٛاہ پرابلم چھِ گژھان وغیرہ، باقٕے کیٛاہ صوٗرت چھِ گژھان، اور مول موج ہیٚکہِ تَمیُک تدارُک کٔرِتھ۔ اگر مٲلۍ ماجہِ أمِس دوٚپ، "نہ سا، ژٕ گژھ سا دوٗر"، تٔمِس لایہِ، تہٕ سُہ ہیٚکہِ اَتھ زندگی منٛز زیادٕ ڈُبِتھ، نتیٖجہٕ گژھِ یہِ، اس کی زندگی اختتام کو پہنچ جائے گی۔ گوٚو کہِ سُہ ہیٚکو نہٕ أسۍ سُدھٲرِتھ، حالانکہ اسلٲمی تعلیٖمات چھِنہٕ یہِ کینٛہہ، بلکہِ اَسہِ چھُ گۄناہ گار پانَس قریٖب کَرُن۔ تٔمِس چھُ اَسہِ آرام سان، اخلاق سان پیش یُن، تاکہِ سُہ ہیٚکہِ یہِ گۄناہ منٛز آزاد گٔژھِتھ۔ ییٚلہِ شراب حرام گوٚو، اَتٮ۪س وٕچھِو تُہۍ مثال، یہِ تہِ چھُ مٲلِس ماجہِ وَنُن کہِ أمِس ہسا چھُ پَتہٕ وَنُن کہِ اَمہِ سۭتۍ کٕم مُضِر اثرات چھُ، دیٖن کیٛاہ چھُ ژےٚ اَتھ مُتعلِق وَنان۔ ییٚمہِ ساتہٕ شراب حرام گوٚو مدیٖنَس منٛز، ییٚمہِ ساتہٕ تہِ ییٚمِس اَتہِ شرابُک پیالہٕ اوس، یَتھ گَرَس منٛز شراب اوس چلان، رسوٗلِ کایناتَن سوٗزۍ صحابہ کرام، اعلان کٔرِو سا، شراب آو حرام کرنہٕ۔ رِوایت چھِ بیان کران، تاریٖخ پٔرِو تُہۍ، یہِ چھُ یِوان بیان کرنہٕ، ییٚمِس پیالَس منٛز اوس شراب، تٔمۍ ژھُن أتتھٕے دٲرِتھ۔ ییٚلہِ یِمن وننہٕ آو، یہِ ہسا چھُ شیطان سٕنٛز کٲم۔ ییٚمِس ٲسس منٛز اوس، تٔمۍ کوٚڑ تَمی ساتہٕ نٮ۪بر۔ ییٚمۍ یٔڈ منٛز شراب اوس واتنومُت، تٔمۍ کٔر اُلٹی۔ یہِ اوس صحابہ کرامن ہُنٛد طور طریٖقہٕ۔ گوٚو، ییٚلہِ یہِ مول موج أمِس وَنہِ کہِ اَمِکۍ مُضِر اثرات کیٛاہ چھِ، یِتھ کٲٹھۍ صحابہ کرامو امتثالِ اوامر کوٚر، ٹٲٹھِس نبی سٕنٛدِس حُکمس تعمیٖل کٔرٕکھ، یِتھَے کٲٹھۍ ییٚلہِ یہِ مول موج أمِس بچس قریٖب کرِ، أمِس ڈانٛٹہِ ڈپٹہِ نہٕ کینٛہہ، طعنہٕ دِیَس نہٕ کینٛہہ، مُمکِن چھُ یہِ ما ہیٚکہِ واپس یِتھ۔ ڈاکٹر صٲب، کیٛاہ تھوڑا اَتھ منٛز کینٛہہ ایڈ زِ پیرنٹَن ہٕنٛدۍ چھِ یوٗجولی وٕچھمُت اَسہِ ترٛےٚ اپروچ آسان۔ گۄڈٕنیُک اپروچ یُس مولوی صٲبَن ووٚن زِ تِم چھِ بَچَس کَران پَتہٕ طعنہٕ ہی دِوان یا ہیرس کَران۔ دوٚیِم اپروچ چھُ مٲلِس ماجہِ ہُنٛد آسان، تِم چھِنہٕ وَنٲنی کٲنٛسہِ، تِم چھِ سونٛچان أمۍ سُنٛد کَم تہٕ ہمساین ہُنٛد زیادٕ۔ زیادٕ، زیادٕ چھِ آسان بِلکُل۔ زِندگی ہمساین ہٕنٛدِ خٲطرٕ گُزارٕنۍ۔ حقیٖقت۔ ترٛیٚیِم چھُ اَکھ سُہ بیلَنسٕڈ اپروچ آسُن گوٚژھ میکزِمم پیرنٹَن منٛز۔ أکِس پیرنٹَس چھُ یہِ سَمجھُن، چاہے کانٛہہ تہِ دُنیاہُک ڈاکٹر یِیِن، چاہے کانٛہہ تہِ عٲلِم یِیِن، چاہے کانٛہہ تہِ مول موج یِیِن، سُہ ہیٚکہِ نہٕ توٚتام ہیلپٕے کٔرِتھ، یوٚتام نہٕ یہِ بَچہٕ ماٹِویٹ گژھِ۔ بِلکُل۔ نَشہٕ ترٛاونَس چھُنہٕ کٕہٕنۍ دَوا، نَشہٕ ترٛاونَس چھِ صرف مدد۔ مدد۔ سُہ مدد کِتھ کٔنۍ دِمو کٲنٛسہِ اِنسانَس، ییٚلہِ سُہ مدد نِنہٕ خٲطرٕ ریڈی آسہِ؟ مدد نِنہٕ خٲطرٕ گژھِ سُہ تیٚلے ریڈی، ییٚلہِ تٔمِس سۭتۍ أسۍ کَتھ کَرو، یارا ژےٚ گٔیی غلطی، مگر وۄنۍ چھُ یہِ تَتنَس ووتمُت، ییٚتنَس یہِ دود چھُ بَنیومُت۔ أمِس مٲلِس ماجہِ چھُ وٕنکیٚنَس کھَسان أمِس شرارت۔ اَصلی چھِ مٲلِس ماجہِ ہٕنٛز تہِ کُنہِ نَتہٕ کُنہِ جایہِ غلطی، ییٚمہِ ساتہٕ تٔمۍ یہِ گۄڈٕ لوٚگ اَتھ کُن کَرنہِ، تَمہِ ساتہٕ کیٛازِ لٔج نہٕ مٲلِس ماجہِ پَتہ؟ تھوڑا بہت چھِ تٔمۍ سٕنٛز تہِ کوتاہی، کمزوری۔ گوٚو، أکِس مٲلِس ماجہِ چھِ سِمپٕل اَکھ دوستانہ اٮ۪پروچ اَتھ دوران تھاوُن، أمِس بَچَس سۭتۍ ڈِٹیلَس منٛز کَتھ کَرٕنۍ زِ نَشہٕ گوٚوُے ژےٚ، وٕنیُک تام گوٚوُکھ ژٕ اَتھ منٛز، غلطی گٔے، وۄنۍ ہٮ۪کو یہِ اَمہِ منٛز نیٖرِتھ۔ اینڈ یوٗجولی کیٛاہ چھُ گژھان، ییٚلہِ گۄڈٕنیُک علاج چھُ کَران، بَچہٕ چھُ کینٛہہ ٹایم پَتہٕ بیٚیہِ پھَسان اَتھ منٛز۔ مول موج چھُ ترٛاوان بِلکُل اُمید، سُہ چھُ دَپان، نہ، مۄکلیو وۄنۍ۔ تہِ چھُنہٕ اٮ۪پروچ کینٛہہ۔ ییٚتہِ چھِ مےٚ کینٛہہ پیرَنٹ یِم مَلٹِپٕل ٹایمٕز، 10 لَٹہِ، 12 لَٹہِ چھِ أکسٕے بَچَس کَرناوان علاج، محنت چھِ آسان جٲری۔ تہٕ یوٗجولی چھُ آسان پھل، اَصٕل پھل چھُ آسان۔ اینڈ وٕنکیٚس چھِ أسۍ تَتھ حالتَس پٮ۪ٹھ وٲتمٕتۍ، مےٚ باسان، اَسہِ چھُنہٕ سُہ سونٛچنٕے زِ بہٕ کَرٕ أمِس بَچَس یُتھ علاج 10 دۄہَن منٛز، پَتہٕ کَرِ نہٕ یہِ زانٛہہ نَشے۔ حالات چھِ اَسہِ تِم، اَسہِ چھُ وۄنۍ گٔنٛزراوٕنۍ رٮ۪تھ تہٕ ؤری۔ اگر بہٕ أمِس بَچہٕ سٕنٛدۍ نٔویو 10 ؤرِیو منٛز 5 ؤری ہٮ۪کہٕ نَشہٕ وَرٲے نِبٲوِتھ، سُہ گوٚو کمال۔ حالات چھِ اَسہِ تِم وٕنکیٚس، تیٖتیٛاہ مُشکِل چھِ حالات۔ چوٗنٛکہِ وقتٕچ نزاکت وٕچھِتھ، أسۍ چھِ یژھان مُفتی صٲب، ڈاکٹر صٲب، اکھ کمپیکٹ، اکھ بریف میسیج 30 سیکنڈن ہٕنٛز، تُہۍ کیٛاہ چھِو یژھان سوسایٹی دِنۍ؟ بہٕ چھُس یژھان سوسایٹی تہٕ بیٚیہِ تِمن افرادن، خاص کر یِم زن اتھ منٛز مُلوث چھِ، کہِ تُہۍ وٕچھِو، اکھ یوٗنیورسل لا چھُ، دُنیہُک اکھ قانوٗن چھُ، انسان ہیٚکہِ نہٕ نشہٕ کِس حالتس منٛز گٲڑۍ چلٲیِتھ کینٛہہ۔ تہٕ ییٚلہِ نہٕ عام گٲڑۍ ہیٚکہِ نشہٕ کِس حالتس منٛز چلٲیِتھ، تہٕ زندگی ہٕنٛز قۭمتی گٲڑۍ کِتھ کٲٹھۍ ہٮ۪کو أسۍ نشہٕ کِس حالتس منٛز چلٲیِتھ؟ دوٚیِم وجہ چھُ یہِ کہِ اکھ کانٛہہ تہِ ریلیجن ییٚلہِ أسۍ وٕچھو، کانٛہہ تہِ مذہب وٕچھو، کٕہٕنۍ چھُنہٕ اتھ ڈرگسس پرموٹ کران۔ گوٚو نتیٖجہٕ چھُ یِہوٚے، ییٚمہِ ساتہٕ أسۍ پنُن پان سُدھارو، قرآن تہِ چھُ فرماوان گۄڈَے، "علیکم انفسکم"، گۄڈٕ کٔرِو سا تُہۍ پننِسٕے پانس سُدھار۔ اگر أسۍ بیٚیِس پٮ۪ٹھ طعنہٕ دِمو، گوٚو نتیٖجہٕ گژھِ یہِ، بیٛاکھ سُدھرِ نہٕ کینٛہہ، نتیٖجہٕ گژھِ یہِ، أسی گژھو خراب۔ گۄڈٕ چھُ اَسہِ پننُے پان سُدھارُن۔ سوسایٹی ہٕنٛدِس ہر فردس چھِ یہِ ذمہٕ دٲری، سُہ کرِ کوٗشش کہِ اگر کانٛہہ انوالو آسہِ سوسایٹی منٛز، ہمساے منٛز کانٛہہ، سُہ کرِ تٔمِس کوٗشش واپس اننٕچ، سُہ کرِ تٔمِس تربیت کرنٕچ کوٗشش، تاکہِ سُہ یی بیٚیہِ واپس۔ تِکیٛازِ نتہٕ اگر سُہ أسۍ نسیہ منسیہ کرون، یعنی بالائے طاق تھاوہون، سُہ ہیٚکہِ نہٕ تیٚلہِ واپس یِتھ۔ گٔژھِتھ کینٛہہ، تٔمۍ سٕنٛز زندگی گژھِ خراب، نتیٖجہٕ گژھِ یہِ، تٔمۍ سٕنٛدِس صحبتس منٛز ہیٚکن باقٕے تہِ خراب گٔژھِتھ۔ اور بیٚیہِ چھِ یہِ میسیج اَسہِ یہِ، پنٕنۍ بچہِ بچٲیہُکھ بُرٕ صحبت نِش، تِکیازِ یارِ بد بدتر از مارِ بد، یُس زن بُرٕ دوس چھُ آسان، یہِ چھُ خطرناک سرپہٕ سٕنٛدِ کھۄتہٕ تہِ بدتر آسان، تِکیازِ سرُپھ یُس چھُ، سُہ ہیٚکہِ انسان سُنٛد زُو نِتھ، مگر یُس یہِ نشہٕ آور چیٖز، بُرٕ صحبت وول یہِ دوس چھُ آسان، یہِ چھُ انسان سُنٛد ایمان تہِ ہٮ۪کان برباد کٔرِتھ۔ میٲنۍ میسیج روزِ، أسۍ چھِ ییٚمے سوسایٹی ہٕنٛدۍ سٲری نفر، ییٚمے سوسایٹی منٛز چھِ نشہٕ کرن وٲلۍ نفر تہِ وۄتھان، ییٚتی چھِ اَسہِ حٲکِم تہِ وۄتھان، ییٚتی چھِ اَسہِ پُلیٖس تہِ وۄتھان، تہٕ ییٚتی چھِ ییٚتِکۍ ڈاکٹر تہِ وۄتھان، اِمام صٲب تہِ وۄتھان۔ ییٚلہِ أسۍ سٲری پنٕنہِ پنٕنہِ جایہِ غور فِکر کرو، پنٕنۍ ذِمہٕ دٲری اَتھ منٛز نِباوو، تیٚلے چھُ اَسہِ چانس بچنُک۔ نتہٕ چھِ أسۍ دُنہِکِس تَتھ ایریاہَس منٛز بسان، یَتھ اَکہِ اَنٛدٕ گولڈن کرٛسنٹ تہٕ بیٚکہِ اَنٛدٕ گولڈن ٹرٛینگل چھِ، یِم دُنہِکۍ ساروی کھۄتہٕ نشاور ایریا چھِ یِوان ماننہٕ۔ تہٕ یَپٲرۍ چھِ کینٛہہ ٹرٛیڈ روٗٹٕس پرٛٲنۍ تہِ روٗدۍمٕتۍ تہٕ نٔوۍ تہِ چھِ۔ أسۍ ہٮ۪کو نہٕ تیٚلہِ اُمید تھٲوِتھ زِ نیٚبرۍ کِنۍ چھُ سٲرسٕے نشہٕ تہٕ سون بچہٕ کیٛاہ بچہِ نشہٕ۔ سارنٕے چھِ پانہٕ پنٕنۍ ذِمہٕ دٲری نِباوٕنۍ۔ بِلکُل۔ چلو، شُکریہ۔ أسۍ کرو تُہُنٛد سٮ۪ٹھاہ شُکریہ یَتھ پروگرامَس منٛز حصہٕ نِنہٕ خٲطرٕ، تہٕ أسۍ کرو یِہوٚے ایکسپیکٹ کہِ یِم تہِ یہِ پروگرام وٕچھان چھِ، تِم وٕچھن کہِ سوسایٹی منٛز کوٗتاہ چھُ وٕنکٮ۪ن منشیاتُک، کِتھ پٲٹھۍ چھُ پھٔہلان، تہٕ ہر کٲنٛسہِ چھُ اکھ رول یہِ منشیات رُکاونہٕ خٲطرٕ۔ السلام علیکم۔ وعلیکم۔